پَکھ سا، تھاو سا دھیان یُکنَتھ۔ اَمہِ برونٛٹھ پَڑیو اَسہِ بلڈ رِلیشن، تہٕ وٕنکیٚس کُس ٹاپک چھُ سون؟ اینالاگی۔ اینالاگی، ٹھیٖک چھا؟ گۄڈَے وٕچھو أسۍ یُس اینالاگی وٲڈ چھُ، اَمیُک مطلب کیٛاہ گوٚو۔ یُس اینالاگی وٲڈ چھُ، اَمیُک مطلب چھُ آسان سِملیرٹی یا کارسپونڈنس۔ سِملیرٹی مطلب گوٚو ہِشر تہٕ کارسپونڈنس مطلب گوٚو کلوز کنیکشن یُس آسان چھُ یِمن منٛز۔ وٕچھ سا کیٛاہ ایگزامپل اکھ نِمو أسۍ۔ ایگزامپل اکھ، اگر ییٚتھن چھُ اے، أمِس سۭتۍ چھُ دِتھ یہِ کہِ ییٚتھن بی، پتہٕ چھُ دِتھ بُتھِ سی، تہٕ اَمہِ پتہٕ چھُ اَسہِ وٕچھُن، ویٹ وَن سیکنڈ، ییٚتٮ۪ن چھُ دِتھ اے، أمِس بُتھِ کَنۍ چھُ دِتھ بی، پتہٕ چھُ دِتھ سی، پتہٕ چھُ اَسہِ وٕچھُن ڈی یَس سۭتۍ کیٛاہ رِلیشن بَنہِ۔ ٹھیٖک چھا؟ گوٚو، اَتٮ۪س چھُ اَسہِ وٕچھُن اے یَس تہٕ بی یَس کیٛاہ کنیکشن چھُ پانہٕ ؤنۍ۔ تَمے مُطٲبِق چھُ اَسہِ سی یَس پٮ۪ٹھ اپلاے کَرُن تہٕ سولوٗشن اَنُن۔ یعنی ییٚتھٮ۪ن چھُ اَسہِ وٕچھُن اے یَس تہٕ بی یَس کیٛاہ کنیکشن چھُ پانہٕ ؤنۍ۔ سُے چھُ اَسہِ کَرُن اپلاے سی یَس پٮ۪ٹھ تہٕ اَتہِ چھُ اَسہِ سولوٗشن کَڑُن۔ اے پَتہٕ چھُ آمُت بی، گوٚو سی پَتہٕ کیٛاہ یی تیٚلہِ؟ سی پَتہٕ یی تیٚلہِ ییٚتھٮ۪ن ڈی۔ آیہِ کَتھ سَمٕجھ؟ گوٚو اَتھ منٛز چھُ آسان اَسہِ کنیکشن ژھانٛڈُن پانہٕ ؤنۍ۔ ٹھیٖک؟ اَتھ منٛز بیٚیہِ کیٛاہ چھُ آسان؟ اَتھ منٛز چھُ آسان وٲڈ بیسٕڈ، گٔے اَکھ، یہِ کیٛاہ وٲڈ بیسٕڈ چھُ آسان، بیٚیہِ دوٚیِم لیٹٲرٕس بیسٕڈ چھُ آسان، تہٕ بیٚیہِ نمبٲرٕس بیسٕڈ چھُ آسان۔ ٹھیٖک چھا؟ یِمن منٛز چھُ آسان سِملیرٹی دِتھ، سۄ سِملیرٹی چھِ پٮ۪وان اَسہِ ژھانٛڈٕنۍ تہٕ پتہٕ پٮ۪وان بیٚیِس پٮ۪ٹھ اپلاے کرٕنۍ۔ آیہِ کَتھ سمجھ؟ گوٚو سِملیرٹی مطلب کیٛاہ گوٚو تیٚلہِ ییٚتٮ۪ن؟ اینالاگی۔ یا اینالاگی ہُنٛد مطلب کیٛاہ گوٚو تیٚلہِ؟ سِملیرٹی۔ ٹھیٖک؟ گوٚو اینالاجی ہُنٛد مطلب گوٚو تیٚلہِ سِملیرٹی۔ ٹھیٖک چھا؟ سِملیرٹی۔ ٹھیٖک؟ وٕچھ سا، وۄنۍ چھُ ٹایپس آف اینالاجی۔ اینالاجی ہٕنٛدۍ کٕم کٕم قٕسم چھِ؟ گۄڈٕنیُکُے اکھ چھُ وٲڈ بیسٕڈ، وٲڈ بیسٕڈ اینالاجی۔ یعنی اگر یہِ ییٚتھٮ۪ن چھُ وٲڈ، اَمہِ کِس بٕتھمہِ سایڈٕ چھُ أمِس بیٛاکھ وٲڈ دِتھ، یَتھ تہٕ یَتھ چھُ پانہٕ ؤنۍ کینٛہہ کنیکشن۔ پتہٕ چھُ یِتھ کٲٹھۍ، پتہٕ چھُ بیٛاکھ وٲڈ دِتھ، أمِس بٕتھِ کَنۍ چھُ وَنُن وۄنۍ اَتھ وٲڈَس بٕتھِ کَنۍ کیٛاہ وٲڈ یی۔ یہِ گوٚو وٲڈ بیسٕڈ۔ ٹھیٖک چھا؟ یِتھَے کٲٹھۍ گوٚو بیٛاکھ اَکھ، دوٚیِم اَکھ، دوٚیِم اَکھ چھُ ییٚتھٮ۪ن دِتھ نمبر اینالاجی۔ بیٛاکھ اَکھ آسہِ، ییٚتھٮ۪ن آسہِ نمبر، أمِس آسہِ بٕتھِ کَنۍ بیٛاکھ نمبر، پَتہٕ آسہِ اَمہِ پَتہٕ بیٛاکھ نمبر دِتھ، پَتہٕ چھُ اَسہِ ژھانٛڈُن بیٛاکھ نمبر کیٛاہ یِیہِ۔ ییٚمِس تہٕ ییٚمِس چھُ اَسہِ چیک کَرُن سِملیرٹی کیٛاہ چھِ۔ تَمے مُطٲبِق سُے چھُ اَسہِ اپلاے کَرُن یَتھ پٮ۪ٹھ تہٕ کَڑُن چھُ ییٚتھٮ۪ن جواب۔ کٔژ گٔے؟ گٔے زٕ۔ یِتھَے کٲٹھۍ چھُ لیٹٲرٕس اینالاگی۔ یُس یہِ لیٹر اینالاگی چھُ، یہِ کیٛاہ چھُ؟ ییٚتھٮ۪ن چھُ لیٹر دِتھ، اَمہِ پَتہٕ آسہِ أتھۍ بیٛاکھ لیٹر دِتھ بٕتھِ، یَتھ تہٕ یَتھ آسہِ پانہٕ ؤنۍ کینٛہہ کنیکشن، پَتہٕ آسہِ بیٛاکھ لیٹر دِتھ، تہٕ پَتہٕ آسہِ اَسہِ بٕتھِ بیٛاکھ لیٹر ژھانٛڈُن۔ ٹھیٖک چھا؟ یہِ گٔے لیٹر۔ بیٛاکھ گٔے پَتہٕ مِکسٕڈ۔ ٹھیٖک چھا؟ چلو، ییٚتھٮ۪ن دِمَے ژےٚ بہٕ اَکھ ایگزامپل، ییٚمہِ سۭتۍ ژٕ سَمجھکھ۔ ایگزامپل اَکھ۔ وٕچھ سا ایگزامپل۔ AZ، اَتھ چھِ بٕتھِ دِتھ BY، پَتہٕ چھِ یِتھ کٲٹھۍ CX۔ ؤنِو سا ییٚتٮ۪ن کیٛاہ یِیہِ؟ آپشن نمبر 1 چھُ EV، بیٛاکھ اکھ چھُ DW، بیٛاکھ اکھ چھُ MN، D اکھ چھُ نن۔ ٹھیٖک، ژھانٛڈ سا اَتھ کیٛاہ یِیہِ۔ وٕچھ سا، اے پتہٕ چھُ آمُت بی، بی پتہٕ چھُ، اگر اے پتہٕ چھُ بی، ٹھیٖک چھا، سی پتہٕ کیٛاہ گوٚژھ تیٚلہِ یُن؟ ڈی۔ وٕچھ، یہِ چھُ بدل ٹایپ۔ اگر کوڈِنٛگ ڈِکوڈِنٛگ منٛز ژےٚ آسٮ۪تھ وٕچھمُت، یِم چھِ اپوزِٹ وٲڈٕس۔ اے یَس چھُ اپوزِٹ کیٛاہ؟ اے یَس چھُ اپوزِٹ زَڈ۔ بی یَس چھُ اپوزِٹ کیٛاہ؟ واے۔ سی یَس چھُ اپوزِٹ کیٛاہ؟ ایکٕس۔ اَمہِ پتہٕ کیٛاہ یی؟ ڈی یَس چھُ اپوزِٹ ڈبلیو۔ آسہِ مےٚ یاد ژےٚ؟ بہٕ چھُس سُہ وَنیٛاو مےٚ تَمہِ ساتہٕ ژےٚ کوڈِنٛگ ڈِکوڈِنٛگ منٛز اپوزِٹ وٲڈٕس، یعنی اے یَس چھُ اپوزِٹ زَڈ۔ اے یَس چھُ اپوزِٹ زَڈ۔ یاد کِتھ کٲٹھۍ تھایاو اَسہِ؟ آزاد۔ آزاد۔ گوٚو اے یَس چھُ اپوزِٹ زَڈ۔ بیٛاکھ گوٚو بی یَس چھُ اپوزِٹ کیٛاہ؟ بی یَس چھُ اپوزِٹ واے۔ یہِ کِتھ کٲٹھۍ تھایاو یاد؟ بوے۔ گوٚو بی یَس چھُ اپوزِٹ واے۔ بیٛاکھ اوس یِتھَے کٲٹھۍ سی۔ سی یَس چھُ اپوزِٹ کیٛاہ؟ سی یَس چھُ اپوزِٹ ایکٕس۔ کرٛیکٕس۔ آزاد، بوے، کرٛیکٕس۔ گوٚو سی یَس چھُ اپوزِٹ ایکٕس۔ بیٛاکھ اوس یِتھَے کٲٹھۍ ڈی۔ ڈی یَس چھُ اپوزِٹ کیٛاہ؟ ڈی یَس چھُ اپوزِٹ ڈبلیو، یعنی ڈِو۔ ٹھیٖک، یِتھَے کٲٹھۍ چھُ بیٛاکھ اکھ اِوٕن۔ ای یَس چھُ اپوزِٹ وی، گوٚو E V E N. آیہِ ژےٚ کَتھ سمجھ؟ گوٚو اَمیُک مطلب گوٚو ییٚتھٮ۪ن اوس اَسہِ ژھانٛڈُن اپوزِٹ لیٹٲرٕس پانہٕ ؤنۍ۔ گوٚو اے پتہٕ اے زَڈ، پتہٕ گوٚو بی واے، پتہٕ گوٚو سی ایکٕس، یِتھَے کٲٹھۍ اَمہِ پتہٕ چھُ یِوان کیٛاہ؟ D W. آیا کَتھ سمجھ؟ اَمہِ پتہٕ چھُ بیٛاکھ اکھ اَتہِ یِوان مِکسٕڈ اینَلاجی۔ مِکسٕڈ اینَلاجی مطلب کیٛاہ گٔے؟ یہِ اکھ مِکسٕڈ اینَلاجی۔ مِکسٕڈ اینَلاجیَس منٛز چھُ آسان لیٹر تہِ، اَتھ منٛز چھُ آسان نمبر تہِ، اَتھ منٛز چھِ آسان سِمبل تہِ۔ یِم سٲری چھِ آسان، یِمن سارنٕے چھُ آسان پانہٕ ؤنۍ رِلیشن دِتھ، پتہٕ چھُ پٮ۪وان اَسہِ ژھانٛڈُن۔ ٹھیٖک چھا؟ وۄنۍ وٕچھو أسۍ گۄڈٕنٮ۪تھ یُس لیٹر بیسڈ چھُ، یہِ وٲڈ بیسڈ چھُ۔ وٲڈ بیسڈ کیٛاہ گوٚو، اَمِکۍ ٹایپ کیٛاہ چھِ تہٕ کِتھ کٲٹھۍ چھِ ایگزامَس منٛز اِمپاٹنٹ ٹاپِکو پٮ۪ٹھ کوسچن یِوان، کَمہِ منٛز کِتھ کٲٹھۍ چھُ کوسچن بَنان۔ ٹھیٖک چھا؟ پَکھ سا، تھٲیزِ دیان یُکنَتھ۔ وۄنۍ سا وۄنۍ یُس وٲڈ اینَلاجی چھِ آسان، اَتھ منٛز یُس گۄڈٕنیُک ٹایپ چھُ، تَمہِ ساتہٕ تَتھ منٛز کِتھ کٲٹھۍ چھُ بَنان؟ گوٚو، گۄڈَے آسہِ اَکھ وٲڈ دِتھ، تَتھ وٲڈَس بٕتھِ کَنۍ آسہِ بیٛاکھ وٲڈ دِتھ، یَتھ تہٕ یَتھ پانہٕ ؤنۍ چھُ اَسہِ وٕچھُن سِملیرِٹی کیٛاہ چھِ، یعنی ہِشر کیٛاہ چھُ۔ تَمے مُطٲبِق آسہِ ییٚتھٮ۪ن بیٛاکھ وٲڈ دِتھ تہٕ تَتھ بٕتھِ کَنۍ چھُ اَسہِ پَتہٕ وٕچھُن کیٛاہ یی۔ وٕچھ سا، یِتھَے کٲٹھۍ چھِ ییٚتھٮ۪ن ایگزامپل نمبر 1۔ ایگزامپل نمبر 1 چھِ ییٚتٮ۪ن کونٹری تہٕ کیپٹل۔ کونٹری تہٕ کیپٹلس چھِ اینَلاگی منٛز کوسچن بَنان۔ وٕچھ، گۄڈٕنیتھٕے چھُ ییٚتٮ۪ن دِتھ بنگلہ دیش، بنگلہ دیشس بٕتھِ کَنۍ چھِ دِتھ ڈھاکہ۔ بنگلہ دیش چھِ کنٹری، یۄس ڈھاکہ چھُ، ڈھاکہ چھِ اَمِچ کیپٹل۔ گوٚو، اگرے بنگلہ دیش چھُ، بنگلہ دیش چھُ، بنگلہ دیشٕچ کیپٹل کیٛاہ چھِ؟ بنگلہ دیشس چھِ کیپٹل ڈھاکہ۔ بٕتھِ کَنۍ آسہِ، فار ایگزامپل، چلو ییٚتھٮ۪ن نِمو أسۍ انڈیا۔ انڈیاہَس کیپٹل کیٛاہ چھِ، سُہ چھُ ژھانٛڈُن۔ گوٚو، تَمیُک مطلب گوٚو، یَتھ تہٕ یَتھ وٕچھ اَسہِ گۄڈٕ سِملیرِٹی کیٛاہ چھِ، تَمے مُطٲبِق چھُ برونٛٹھ پَکُن۔ گوٚو، انڈیاہَس کیپٹل کیٛاہ چھِ؟ نِو دہلی۔ ٹھیٖک چھا؟ گوٚو، اَسہِ چھُ تھاوٕنۍ اِمپاٹنٹ کنٹریٖزن ہٕنٛدۍ کیپٹل یاد۔ وٕچھ، یِتھَے کٲٹھۍ چھِ یَتھ منٛز کیپٹل تھٲیِتھ۔ ڈھاکہ ہسا چھِ کیپٹل کَتھ؟ بنگلہ دیشَس۔ یِتھَے کٲٹھۍ ہسا چھِ بۄنہٕ کَنہِ ایگزامپل دِتھ۔ یُس برازیل چھُ، برازیلٕچ کیپٹل کیٛاہ چھِ؟ برزیلیا۔ عراقٕچ کیپٹل چھِ بغداد۔ رشیہٕچ کیپٹل چھِ ماسکو۔ بھوٹان یُس چھُ، بھوٹانٕچ کیپٹل چھِ تھِمپو۔ آسٹریلیا یُس چھُ، آسٹریلیاہٕچ کیپٹل چھِ کینبرا۔ تہٕ یُس گریٖس چھُ، گریٖسٕچ کیپٹل چھِ ایتھینس۔ یِتھَے کٲٹھۍ پاکستان، پاکستانٕچ کیپٹل چھِ اسلام آباد۔ تہٕ اَمہِ پَتہٕ انڈیا چھِ پَیی، انڈیہٕچ کیپٹل چھِ کیٛاہ؟ نِو دہلی۔ باقٕے یِم اِمپاٹنٹ یِم کیپٹلز چھِ ییٚتھٮ۪ن، یِم واتنٲے ژےٚ وٕنۍ ٹیلیگرام گرُپَس منٛز۔ سُہ تھایَکھ ژٕ جویِن کٔرِتھ، ٹھیٖک چھا؟ ٹیلیگرام گرُپَس منٛز واتن یِم وٕنۍ یِم، تہٕ تَتہِ کَرٮ۪کھ ژٕ ڈاوُن لوڈ۔ اَمہِ پَتہٕ یہِ کہِ ییٚتھٮ۪ن۔ وۄنۍ وٕچھو بیٛاکھ اکھ یُس وٲڈ اینالوجی چھُ، اتھ منٛز بیٛاکھ ٹایپ کیٛاہ چھُ بنان۔ وٕچھ سا، بیٛاکھ یُس ٹایپ چھُ، سُہ کیٛاہ چھُ بنان؟ بیٛاکھ دوٚیِم ٹایپ وٲڈ اینالوجی ہُنٛد، سُہ گوٚو state and capital. State and کیپٹلس منٛز چھُ گۄڈَے سٹیٹ دِتھ، پتہٕ چھُ آسان کیپٹل تَمِچ دِتھ۔ ٹھیٖک چھا؟ یعنی یِتھ کٲٹھۍ یُس گینگٹوک چھُ، گینگٹوک چھُ کَمِچ کیپٹل؟ یہِ چھِ سِکِمٕچ کیپٹل۔ یِتھَے کٲٹھۍ آسہِ بٕتھِ کَنہِ بیٛاکھ کانٛہہ سٹیٹ دِتھ، سٹیٹ آسہِ بیٛاکھ دِتھ، فار ایگزامپل تامل ناڈو۔ تامل ناڈوَس کیٛاہ چھِ کیپٹل؟ چِنَے۔ گوٚو اوپشنس منٛز چھُ چِنَیَس پٮ۪ٹھ پتہٕ ٹِک دِنۍ۔ ٹھیٖک چھا؟ یِتھَے کٲٹھۍ چھِ ایگزامپل دِتھ، گوٚو اَمیُک مطلب گوٚو تمام یِم اِنڈیہِکۍ سٹیٹس چھِ، یوٗ ٹی چھِ، تِہٕنٛدۍ کیپٹل چھِ تھاوٕنۍ یاد۔ تِم تہِ چھِ یِوان اینالوجی منٛز۔ ٹھیٖک چھا؟ وٕچھ، ویسٹ بینگالس کیٛاہ چھِ کیپٹل؟ کولکتہ۔ راجستھانس جے پوٗر تہٕ بِہارس پٹنہ، تامل ناڈو چِنَے۔ ٹھیٖک چھا؟ گوٚو ییٚتٮ۪ن چھُ بیٛاکھ اَسہِ وٲڈ اینالوجی منٛز یاد تھاوُن تیٚلہِ۔ سٹیٹ تہٕ کیپٹل تہِ چھِ اَسہِ یاد تھاوٕنۍ۔ اَمہِ پَتہٕ کیٛاہ چھُ بیٛاکھ اَکھ یِوان؟ بیٛاکھ اَکھ چھِ یِوان کنٹری تہٕ کرنسی۔ کنٹری تہٕ کرنسی منٛز کیٛاہ کیٛاہ چھُ اَسہِ یاد تھاوُن؟ اَکھ چھِ اَسہِ تھاوُن یاد کنٹری، بیٚیہِ چھِ اَسہِ تَمہِ یُس کنٹری چھِ تَمِچ کرنسی چھِ اَسہِ یاد تھاوٕنۍ۔ یِتھ کٲٹھۍ ییٚتٮ۪ن ایگزامپلَس منٛز چھِ دِتھ جاپان۔ جاپانٕچ یۄس کیپٹل چھِ سۄ چھِ یَن۔ ٹھیٖک، گوٚو یَن ہسا چھِ کرنسی کَمِچ؟ جاپانٕچ۔ یِتھَے کٲٹھۍ چھِ بۄنہٕ کَنہِ کینٛہہ ایگزامپل دِتھ، اِمپاٹنٹ ایگزامپل دِتھ۔ وٕچھ سا، اِنڈیاہَس کیٛاہ چھِ کرنسی؟ اِنڈیاہَس چھِ کرنسی روٗپی۔ چایناہَس کیٛاہ چھِ؟ یُوان۔ تہٕ یوٗ ایس اے یَس کیٛاہ چھِ؟ ڈالر۔ کُویتَس کیٛاہ چھِ؟ دِنار۔ گرٛیٖسَس کیٛاہ چھِ؟ یوٗرو۔ ٹھیٖک چھا؟ تہٕ یوٗ کے یَس کیٛاہ چھُ؟ پاوُنٛڈ۔ گوٚو اِنڈیاہَس چھُ روٗپی، چایناہَس چھُ یُوان، یوٗ ایس اے یَس چھُ ڈالر، کُویتَس چھُ دِنار، گرٛیٖسَس چھُ یوٗرو تہٕ یوٗ کے یَس چھُ پاوُنٛڈ۔ بیٚیہِ چھِ ایگزامپل دِتھ، بیٚیہِ ایگزامپل چھِ ییٚتٮ۪ن دِتھ، اِمپاٹنٹ یِم ایگزامَس منٛز چھِ آمژٕ میکسِمم ٹایم۔ افغانستانَس کیٛاہ چھِ کرنسی؟ افغانی۔ ٹھیٖک چھا؟ تہٕ بنگلہ دیشَس کیٛاہ چھِ کرنسی؟ ٹکا۔ بھوٗٹانَس گلٹرم۔ اَمہِ پَتہٕ رشیاہَس رشین روبل۔ تہٕ جرمنیَس یوٗرو۔ تہٕ فرانسَس تہِ یوٗرو۔ تہٕ ایجپٹَس ایجپٹین پاوُنٛڈ۔ یِتھَے کٲٹھۍ کُویتَس کُویتی دِنار۔ ٹھیٖک چھا؟ گوٚو، یہِ گوٚو ییٚتھٮ۪ن اَکھ چھِ اَسہِ تھاوٕنۍ یاد کنٹری، بیٚیہِ تَتِچ کرنسی۔ ٹھیٖک چھا؟ گوٚو یہِ۔ دوٚیِم کیٛاہ چھِ اَسہِ تھاوُن یاد؟ اَکھ کنٹری، اِمپاٹنٹ کنٹری، بیٚیہِ کیپٹل۔ کٔژ گٔے وٕنیُک تامَتھ؟ گٔے زٕ۔ بیٚیہِ ترٛیٚیِم چھُ تھاوُن یاد سٹیٹ تہٕ بیٚیہِ کیپٹل۔ کٔژ گٔے؟ گٔے ترٛےٚ۔ اَمہِ پَتہٕ چھُ یِوان ژوٗرِم اَکھ۔ ژوٗرِم اَکھ گوٚو کوانٹِٹی تہٕ بیٚیہِ یوٗنِٹ۔ یعنی یُس ایگزامپلَس منٛز چھُ ییٚتٮ۪ن دِتھ، ماس چھُ وٕنۍ۔ ماس کَتھ منٛز چھِ أسۍ مینان؟ سُہ چھِ أسۍ مینان کَتھ منٛز؟ کِلوگرٛامَس منٛز۔ یُس ہسا ماس چھُ، سُہ چھِ أسۍ مینان کِلوگرٛامَس منٛز۔ یِتھَے کٲٹھۍ چھِ بۄنہٕ کَنہِ ایگزامپل دِتھ، تِم چھِنہٕ ییٚتٮ۪ن دِتھ کینٛہہ۔ وَلہٕ سا بہٕ وَنَے کُس کُس اِمپاٹنٹ ایگزامپل چھُ۔ گۄڈَے چھُ پاور۔ پاور یُس چھُ، پاور کَتھ منٛز چھِ أسۍ میجر کران؟ پاور چھِ أسۍ میجر کران واٹن منٛز۔ ٹھیٖک۔ یِتھَے کٲٹھۍ ٹایم۔ ٹایم کَتھ منٛز چھِ أسۍ میجر کران؟ ٹایم چھِ أسۍ میجر کران سیکنڈن منٛز۔ ٹھیٖک چھا؟ گوٚو میجرِنگ یوٗنِٹ چھُ ٹایمس سیکنڈ۔ اَمہِ پَتہٕ فورس۔ فورسس کیٛاہ چھُ میجرِنگ یوٗنِٹ؟ فورسس چھُ میجرِنگ یوٗنِٹ نیوٗٹن۔ نیوٗٹن۔ یِتھَے کٲٹھۍ کرنٹ۔ کرنٹس کیٛاہ چھُ میجرِنگ یوٗنِٹ؟ کرنٹس چھُ میجرِنگ یوٗنِٹ ایمپیئر۔ ٹھیٖک۔ یِتھَے کٲٹھۍ پریشر۔ پریشرس کیٛاہ چھُ میجرِنگ یوٗنِٹ؟ پریشرس چھُ میجرِنگ یوٗنِٹ پاسکل۔ گوٚو یِم چھِ اِمپاٹنٹ تِم میجرمنٹ تہٕ بیٚیہِ تِم کوانٹِٹی یِم یاد چھِ تھاوٕنۍ، یِم ایگزامس منٛز ڈایریکٹ چھِ پرٛژھان۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ گوٚو بیٛاکھ اَکھ وۄنۍ اِنسٹروٗمٮ۪نٛٹ تہٕ میجرمنٹ، یعنی کَمہِ سۭتۍ کیٛاہ کیٛاہ چھِ أسۍ مینان۔ ییٚتٮ۪ن چھُ گۄڈٕ ایمیٖٹر۔ ایمیٖٹر سۭتۍ کیٛاہ چھِ أسۍ میجر کران؟ کرنٹ، یعنی ایمیٖٹر سۭتۍ چھِ أسۍ مینان کرنٹ۔ اَمہِ پَتہٕ دوٚیِم اَکھ چھُ ییٚتٮ۪ن سیٖسموگرٛاف۔ سیٖسموگرٛاف سۭتۍ چھِ أسۍ میجر کران أرتھ کویِک۔ سیٖسموگرٛاف سۭتۍ چھِ أسۍ میجر کران أرتھ کویِک۔ یِتھَے کٲٹھۍ چھُ ییٚتٮ۪ن تھرمومیٖٹر، تھرمومیٖٹر سۭتۍ چھِ أسۍ میجر کران ٹیمپریچر۔ سپیٖڈومیٖٹر سۭتۍ چھِ أسۍ کران میجر سپیٖڈ۔ فیول گاج، یُس فیول گاج چھُ، فیول گاج مطلب گوٚو یُس تیٖل چھُ اَسہِ ہاوان، تیٖل کوٗتاہ چھُ۔ اکھ اگر کار چھِ وۄنۍ، ٹھیٖک چھا، اتھ گاڑِ منٛز کوٗتاہ تیٖل چھُ، یہِ چھُ اَسہِ ہاوان فیول گاج۔ یِتھَے کٲٹھۍ چھُ ییٚتٮ۪ن بیرومیٖٹر۔ بیرومیٖٹر چھُ اَسہِ ہاوان پریشر۔ بیٛاکھ اکھ چھُ یِوان اتھ منٛز بیلنس، یعنی ترٛکڑ۔ سۄ کیٛاہ چھِ أسۍ ہاوان؟ سۄ چھِ ہاوان اَسہِ ماس۔ ٹھیٖک چھا؟ آیا اوٚتَس تامَتھ سمجھ؟ اَمہِ پَتہٕ گوٚو بیلنس چھِ اَسہِ ہاوان ماس۔ بیٛاکھ گوٚو آڈیو میٖٹر۔ آڈیو میٖٹر چھُ اَسہِ وَنان ساوُنٛڈ کوٗتاہ تیز چھُ، یعنی یہِ چھُ میجر کران اِنٹینسِٹی آف ساوُنٛڈ۔ ٹھیٖک چھا؟ گوٚو یہِ گوٚو بیٛاکھ ٹایپ کَتھ منٛز؟ وٲڈ اینالوجی منٛز۔ کُس اکھ؟ Instrument and measurement. ٹھیٖک۔ اَمہِ پَتہٕ چھُ بیٛاکھ اکھ یِوان میل فیٖمیل۔ اَتھ منٛز چھُ بیٛاکھ اکھ بَنان میل فیٖمیل۔ ییٚتٮ۪ن چھُ دِتھ کاک، بیٚیہِ چھُ دِتھ ہٮ۪ن۔ کاک یُس چھُ، سُہ چھُ میل جینڈر، یُس ہٮ۪ن چھُ، سُہ چھُ فیٖمیل جینڈر۔ یِتھَے کٲٹھۍ چھُ بۄنہٕ کَنہِ بیٚیہِ ایگزامپل دِتھ۔ اکھ چھُ ہارس، ہارس گوٚو میل، میر گٔے فیٖمیل، تہٕ ڈاگ گوٚو میل، یورٕ گوٚو بِچ۔ یِم چیٖز چھِ یورٕ دِتھ، nephew, niece, monk, nun, bull, cow۔ یِم چھِ ییٚمہِ سایڈٕ دِتھ میل، ییٚمہِ سایڈٕ چھِ دِتھ فیٖمیل۔ گوٚو یِم تہِ چھِ یاد تھاوٕنۍ، یعنی میل فیٖمیل تہِ چھِ اَسہِ یاد تھاوٕنۍ۔ اَمہِ پَتہٕ چھُ بیٛاکھ اکھ یِوان animal and their young one۔ یِم وۄنۍ جانوَر چھِ، تِہِنٛدۍ یِم لۄکٕٹۍ لۄکٕٹۍ چھِ آسان ینٛگ وَنٕز، تِمَن کیٛاہ چھِ وَنان، تِم تہِ چھِ پٮ۪وان یاد تھاوٕنۍ۔ اَتھ منٛز کیٛاہ چھُ بیٚیہِ یِوان؟ رُک سا، زوٗم کَرو تھوڑا، وٕچھ سا۔ ڈاگَس یُس چھُ، ڈاگَس کیٛاہ چھُ ینٛگ وَن، تٔمِس کیٛاہ چھِ وَنان؟ تٔمِس چھِ وَنان پٔپی۔ ٹھیٖک، گوٚو puppy is the young one of dog۔ یِتھَے کٲٹھۍ چھُ بۄنہٕ کَنہِ بیٚیہِ کینٛہہ ایگزامپل دِتھ۔ یُس بِیَر چھُ، بِیَرَس یُس ینٛگ وَن چھُ یِوان، تٔمِس چھِ وَنان کب۔ ٹھیٖک چھا؟ کیٹ یعنی برٛٲر، برٛارِ ہِنٛدِس یُس شُر چھُ آسان، یُس لۄکُٹ شُر چھُ، تٔمِس چھِ وَنان کِٹن۔ ٹھیٖک، یِتھَے کٲٹھۍ ہٮ۪ن، کۄکَر، کۄکَرِ ہِنٛدۍ تِم لۄکٕٹۍ کۄکَر بَچہِ چھِ آسان، تِمَن کیٛاہ چھِ وَنان؟ تِمَن چھِ وَنان چِک۔ ٹھیٖک چھا؟ یِتھَے کٲٹھۍ گوٚو کَو، یُس ووٚژھ چھُ آسان، تٔمِس چھِ وَنان کیٛاہ؟ کاف۔ یِتھَے کٲٹھۍ اِنسٮ۪کٹ، اِنسٮ۪کٹ سۭتۍ چھُ آسان کیٛاہ؟ لاروا۔ بٹرفلاے، بٹرفلاے کیٹرپِلر۔ یِتھَے کٲٹھۍ کاکروچ، کاکروچَس یُس ینٛگ وَن چھُ آسان، تٔمِس چھِ وَنان نِمف۔ تہٕ بیٛاکھ گوٚو ٹٔرٹل، تٔمِس چھِ وَنان ہیچلِنٛگ، یُس أمۍ سُنٛد ینٛگ وَن چھُ آسان۔ یہِ چھُ اِمپاٹنٛٹ ییٚتٮ۪ن، کُس کُس؟ ٹٔرٹل، بیٚیہِ کاکروچ، بٹرفلاے، یِم چیٖز چھِ مَشرَف گژھان۔ ٹھیٖک چھا؟ بیٛاکھ گوٚو اوُل، اوُلَس یُس ینٛگ وَن چھُ آسان، تٔمِس چھُ آسان اوُلٮ۪ٹ، تٔمِس چھِ وَنان أسۍ اوُلٮ۪ٹ۔ بیٛاکھ گوٚو ڈَک، ڈَک یُس ینٛگ وَن چھُ آسان، تٔمِس چھِ وَنان ڈَکلِنٛگ۔ بیٛاکھ چھُ ییٚتٮ۪ن ہیوٗمَن، یُس أسۍ چھِ، سٲنۍ یِم لۄکٕٹۍ شُرۍ چھِ، تِمَن چھِ وَنان أسۍ اِنفٮ۪نٛٹ۔ ٹھیٖک چھا؟ یعنی یِم لۄکٕٹۍ شُرۍ چھِ آسان، تِمَن چھِ وَنان اِنفٮ۪نٛٹ۔ آیہِ کَتھ سَمٕجھ؟ گوٚو یِم اینِمٕل چھِ، بیٚیہِ یِم ینٛگ وَن چھِ، یِم تہِ چھِ کَتھ منٛز یِوان؟ وٲڈ اینالوجی منٛز۔ بیٛاکھ گوٚو اَمہِ پَتہٕ وۄنۍ اِنڈِوِجوَل تہٕ بیٚیہِ گرُپ۔ پَکھ سا بیٚیِس أکِس اِمپاٹنٛٹ ٹاپِکَس پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھ ایگزامَس منٛز کوسچن چھِ بَنان۔ وٕچھ، اِنڈِوِجوَل تہٕ گرُپ۔ وۄنۍ چھُ سیلر۔ سیلر کٕم گٔے؟ یِم جہازٕ، سمندری جہازٕ چھِ پَکناوان۔ اگر تِہُنٛد واریاہ کانٛہہ، مطلب، واریاہ نفر آسن، تِہنٛدِس تَتھ گرُپَس چھِ وَنان کرٛو۔ یعنی a group of sailors is called as crew، تِمن چھِ وَنان أسۍ کرٛو۔ یِتھَے کٲٹھۍ a group of cattle is called as herd۔ یِتھ کٲٹھۍ چھُ آسان ایگزامَس منٛز دِتھ، سیلر آسہِ گۄڈٕ دِتھ، سۭتۍ آسہِ اَتھ کرٛو، پَتہٕ بُتھِ چھُ پَتہٕ آسان دِتھ کیٹل، پَتہٕ گوٚو ڈیش۔ گوٚو سیلر یُس چھُ، یِہُنٛد یُس گرُپ چھُ آسان، تَتھ چھِ أسۍ کیٛاہ وَنان؟ تَتھ چھِ أسۍ وَنان کرٛو۔ یِتھَے کٲٹھۍ یُس کیٹل چھُ، کیٹل ہٕنٛدِس گرُپَس کیٛاہ چھِ وَنان؟ ہٲڈ۔ گوٚو اَمیُک مطلب گوٚو ییٚتھٮ۪ن کیٛاہ؟ ییٚتہِ HERD۔ آیہِ کَتھ سَمٕجھ؟ یِتھَے کٲٹھۍ اگر أسۍ سولجرَن ہُنٛد کانٛہہ گرُپ چھُ، سولجرَن ہٕنٛدِس گرُپَس چھِ کیٛاہ وَنان؟ آرمی۔ تہٕ یِم ماچھ تُلرِ چھِ، اگر تِہُنٛد کانٛہہ گرُپ چھُ، تَتھ چھِ أسۍ وَنان سوارم۔ ٹھیٖک۔ اے گرُپ آف پیپل، تَتھ چھِ أسۍ وَنان کیٛاہ؟ کلاس۔ اے گرُپ آف پیپلَس چھِ وَنان کلاس۔ اگرے وۄنۍ پوشَن ہُنٛد کانٛہہ گرُپ چھُ آسان، تَتھ چھِ أسۍ وَنان بکیٹ۔ ٹھیٖک چھا؟ تہٕ اگر وۄنۍ گرُپ چھُ آسان رابٲرسن ہُنٛد، تَتھ چھِ أسۍ وَنان گینگ۔ یعنی ژوٗرَن ہُنٛد اگر کانٛہہ گرُپ آسہِ، تَتھ چھِ أسۍ وَنان گینگ۔ آیہِ یوٚتَس تامَتھ سَمٕجھ؟ اَمہِ پَتہٕ یُس پَتہٕ بیٛاکھ لیکچر چھُ، اَمہِ پَتہٕ پَکو أسۍ پَتہٕ برونٛٹھ، وٕچھو أسۍ بیٚیہِ کیٛاہ کیٛاہ چھُ اَتھ منٛز، اَتھ اینالوجی منٛز یِوان۔ آیہِ یوٚتَس تامَتھ ژےٚ کَتھ سَمٕجھ؟ باقٕے اگر ژےٚ سمجھ چھِ یِوان، تیٚلہِ چھِ پَے کیٛاہ چھُ کَرُن۔ تہٕ یُس اَتھ منٛز وٕچھو، اَتھ منٛز کۭتیٛاہ لیکچر لَگن، تہٕ اِنشاء اللہ لگ بگ لَگن اَتھ ژور یا پانٛژھ لیکچر، تہٕ پانٛژَن لیکچرَن منٛز مۄکلہِ یہِ تہِ اینالوجی تہِ۔ ٹھیٖک چھا؟ تُل سا۔